اسلام علیکم ناظرین بہ چھس تہند دوست سعید سمیع اللہ طاہبی اک لٹ خیر مقدم کران یتھ نئی سوری یس مز تو آج چھو تہ چونکہ پتہ کہ سیزن سٹارٹ گھن وول تو کی پریشانی یم زن ونکس گرورن چھ فیس یون کرنا تم نئی متعلق چھ ڈاکٹر صاحب آج دعوت دسم تو اس ڈاکٹر طارق حسن صاحب بھی اک لٹ خیر مقدم کران یتھ چینل پہ تو آج یمن سی کی امپورٹنٹ کوئریز می پان آئی تم یمن سی ڈسکس کرنے خاطر سر یُس زن میون گۄڈنیُک کوسچن چھُ سُہ چھُ رِگاڈِنٛگ یوٗریا سُپرے کیونکہِ واریاہ فون کالٕز کَرِ مےٚ رِسیٖو رِگاڈِنٛگ یوٗریا کہِ واریاہ یِم زَن لُکھ چھِ تِم چھِ یوٗریا سُپرے وٕنکیٚس کَران مگر چھِ کَران کُلِس تہٕ یہِ کَتھ حدس تامَتھ چھُ صحیح اگر کُس کُس نفر چھُ یا کٕمَن فارمَرَن پَزِ یوٗریا سُپرے وٕنکیٚس کَرٕنۍ کَتھ کانٹِٹی منٛز کَتھ کَنسَنٹریشنَس منٛز پَزِ کَرٕنۍ تہٕ کیازِ چھُ یہِ ضروٗری ڈاکٹر صٲب شُکریہ مےٚ چھُ عرض یِتھ پٲٹھۍ مےٚ گۄڈنیُک عرض کوٚر یُس یہِ یوٗریا سُپرے چھِ أسۍ کران اَمہِ یوٗریا سُپرے مقصد چھُ اَصلن بُنیٲدی مقصد چھُ اَمیُک کہِ یُس سِکیب چھُ آسان پَنؤرکَس منٛز سۄ سِکیب گژھِ ختم گژھٕنۍ یوٗریا سُپرے ییٚلہِ أسۍ پَنَس چھِ کران اَردَس منٛز ڈایریکٹ کُلِس چھِ کران اَتھ کُلِس پٮ۪ٹھ چھُ پَن آسان تَتھ پَنَس منٛز چھُ واریاہ روزان یوٗریا موٗجوٗد تَمہِ سۭتۍ چھُ سُہ پَن جلدی گژھان ختم نمبر اکھ نمبر زٕ چھُ ڈایریکٹ یُس زَن سُپرو یُس زَن اَسہِ سِکیب چھُ اَتھ سِکیب پیتھوجن چھُ سِکیب تخمہٕ چھُ یہِ تہِ چھُ گژھان یہِ ہسا یہِ اَمہِ یوٗریا سُپرے سۭتۍ ختم گژھِ تہٕ سُہ چھُ مین وجہ کہِ اَسہِ چھِ یوٗریا رِکَمنڈیشن وۄنۍ چھِ ییٚمہِ ساتہٕ اَسہِ گرورو واریاہو یُس یوٗریا سُپرے تُل یِمو چھُ اَمے کِنۍ بیٚیہِ فٲیدٕ حظ یَتھ منٛز اکھ فٲیدٕ چھُ کہِ أمِس چھُ صفٲیی کُلِس گژھان بیٛاکھ فٲیدٕ چھُ اگر أمِس نایٹروجن کٔمی چھُ آسان أمِس چھُ پگاہ فروٗٹ میوٕ چھُ أمِس دَران اَصٕل تہٕ تَمہِ موٗجوٗب چھُ پَتہٕ أمِس مگر یُس زَن أمِس اَصلی مقصد اوس یوٗریا سُپرے أمِس گوٚو سُہ مٔشِد یہِ لوٚگ باقٕے چیٖزَس پَتہٕ بہٕ چھُس وَنان تِم چیٖز تہِ چھِ ضروٗری تِم چیٖز مطلب یوٗتاہ یہِ اِمپاٹَنٛٹ چھُ کہِ یہِ یوٗریا سُپرے گژھِ پَنَس گژھُن تہٕ ہُہ چھُنہٕ تیوٗت اِمپاٹَنٛٹ کینٛہہ ہُہ چیٖز ہٮ۪کو أسۍ برداشت کٔرِتھ مگر یہِ ہٮ۪کو نہٕ برداشت کٔرِتھ کِہیٖنۍ یِتھ پٲٹھۍ مےٚ ووٚن پٔتمِس ؤریَس منٛز یُس اَسہِ سِکیب گٔے اَسہِ گوٚو واریاہ زیادٕ نۄقصان سٲنِس یُس زَن ژوٗنٛٹِچ معیشت چھِ واریاہ نۄقصان گوٚو اور ریٖزَن اوس بوٚڑ ریٖزَن اوس سِکیبُک حظ تہٕ اگر أسۍ یوٗز تہِ یی کَرو وٕنکیٚنَس چھُنہٕ پانہٕ کُلٮ۪ن پٮ۪ٹھ ہَردَس منٛز چھُ پانہٕ آسان کُلٮ۪ن پٮ۪ٹھ اگر أسۍ سُپرے چھِ کَران تَمیُک یہِ ہَسا یہِ سُہ چھُ واتان سیوٚد پانَس وٕنکٮ۪ن چھُ پَن سورُے فٕلورَس پٮ۪ٹھ سُہ چھُ بِلکُل زٔمیٖنَس پٮ۪ٹھ کُلِس پٮ۪ٹھ چھُنہٕ کِہیٖنۍ گوٚو اَسہِ یُس زَن سیکَنڈری فٲیدٕ چھُ یُس اَسہِ دوٚیِم فٲیدٕ چھُ سانٕے فٲیدٕ چھُ اَمہِ یوٗریا سُپرے سۭتۍ مِلان تہٕ اَسہِ چھُ سُے تَمیُک یُس زَن اَصلی چھُ اَسہِ غرض آسان سُہ چھُنہٕ پوٗرٕ گژھان کِہیٖنۍ تہٕ وۄنۍ چھُ بیٛاکھ سوال اَتٮ۪ن پٲدٕ گژھان وۄنۍ کَروا أسۍ اگر کانٛہہ وۄنۍ دور ہیٚکہِ تہِ گٔژھِتھ نہ حظ تیٚلہِ کَرو کُلِس تہِ کَرو تہٕ اَمہِ سۭتۍ سۭتۍ کَرو أسۍ یُس زَن پَل فٕلور چھُ یُس زَن زٔمیٖن تَلہٕ چھُ یُس زَن بنٛد چھُ تَتھ پٮ۪ٹھ تہِ حظ کَرو اَتھ منٛز چھِ مین گُزٲرِش یہِ اگر أسۍ یُس زَن زیادٕ کَنسَنٹریشَن یوٗریِچ تھاوو یِتھ پٲٹھۍ رِکَمنٛڈ چھِ اَصلی 5% یعنی 5 کِلوٗ اَکھ لیٖٹَر آبَس اگر أسۍ یِہوٚے کَنسَنٹریشَن پٮ۪ٹھٕ کَرو کینٛژَن باغَن چھِ گژھان پرٛابلِم اَسہِ چھِ پانہٕ واریاہَن جایَن أکِس جایہِ نہٕ کینٛہہ بٔلکہِ وَنو أسۍ 10-20-30 جایَن چھِ اَسہِ وٕچھُن تھوڑا گوٚو سُہ 5% سۭتۍ گژھان پرٛابلِم چوٗنٛکہِ ییٚمہِ ساتہٕ فٕلورَس پٮ۪ٹھ پَن چھُ یہِ چھُ وٕنکیٚنَس اگر اَتھ وٕنکیٚن 5%, 7% تہِ کَرو 10% تہِ کَرو اَتھ چھَنہٕ پرٛابلِم کِہیٖنۍ بٔلکہِ چھُ زیادٕ فٲیدٕ یی کہِ اَمہِ سۭتۍ گژھِ یُس یُس زَن سِکیب چھُ یہِ گژھِ ختم اور مےٚ ووٚن یِتھ پٲٹھۍ مےٚ عرض کوٚر اگر اَسہِ یہِ پَن موٚٹمُت آسہِ ہا یا اگر اَسہِ یہِ پَن یہِ ہَسا یہِ اَتہِ آسہِ ہا کھیٚنومُت تیرٮ۪ن اَسہِ یا اگر اَسہِ اَتھ پَنَس آسہِ ہا اَصٕل پٲٹھۍ یوٗریا سُپرے کوٚرمُت تہٕ تیٚلہِ اوس یہِ مُمکِن تقریٖباً چھِ سٲنۍ یُس زَن رِسٲرٕچ چھِ اَتھَنٹِک رِسٲرٕچ چھِ مُسترد رِسٲرٕچ چھِ کہِ تقریٖباً چھِ 60-70% یہِ بٮ۪مٲرۍ گژھان گۄڈنٮ۪تھٕے کَم تُہۍ کٔرِو پانہٕ اَنداز ییٚمہِ ساتہٕ 60-70% گۄڈنٮ۪تھٕے کَم گژھِ پَتہٕ چھِ آسان چانٕس واریاہ زیادٕ اَمہِ بٮ۪مارِ ہِنٛدۍ کَم گِنٛدٕنۍ بِلکُل تہِ مِثال اَکھ دُنیاہَس منٛز یِم لُکھ سِکیبَس سۭتۍ پٮ۪ٹھ کٲم چھِ کَران یِم زَن مانِٹَر کَران نظر گُزر چھِ اَتھ سِکیبَس پٮ۪ٹھ تھاوان تِہُنٛد وَنُن چھُ کہِ اگر اَسہِ یہِ اِناکُلَم کَم آسہِ کوٚرمُت اگر اَسہِ یہِ سِکیب آسہِ ہَردَے واریاہ کَم کٔرمٕژ تہٕ تیٚلہِ ہَسا چھِ أسۍ ہٮ۪کو کُنہِ ساتہٕ گرٛیٖن تہِ مِس تہِ کٔرِتھ یِتھ پٲٹھۍ أسۍ 2014 برونٛہہ اگر تۄہہِ یاد آسہِ سٲنِس سُپرے شیڈوٗلَس منٛز اوس 2014 برونٛہہ یُس زَن گرٛیٖن ٹِپَس پٮ۪ٹھ یہِ ہَسا یہِ دَوا چھُ یہِ اوس نہٕ ضروٗری کِہیٖنۍ دَپو اَتھ وجہ یِہوٚے کہِ اگر لوڈ آسہِ سِکیبُک کَم أکِس ؤریَس منٛز بیٚیہِ ؤری ہٮ۪کو أسۍ گۄڈنیُک سِکِپ تہِ کٔرِتھ تہٕ مگر ییٚمہِ ساتہٕ مےٚ آلریڈی مےٚ ووٚن 2019 منٛز یُس اَسہِ پَن باغَن منٛز پیوٚو پَتھَر تَتھ منٛز ٲسۍ ہَتو منٛز ٲسۍ 30-40% پَن اوس تَتھ ٲس سِکیب یُس یُس زَن 2020 منٛز یُس پَن پَتھَر پیوٚو ہَتہٕ منٛز چھُ زیادٕ 90% پٮ۪ٹھ چھُ سِکیب تہِ دِمو پَن اَنداز بہٕ چھُس ڈاکٹر صٲب تُہٕنٛدِ وَساتَس سان لُکَن وَنان اللہ تعالیٰ کٔرِن سارنٕے رحم اللہ تعالیٰ بَچٲیِن سارنٕے أسۍ پریشٲنی نِش مگر مےٚ چھُ پَنُن یہِ ہَسا یہِ اَکھ تخمیٖن اَکھ اَنداز کہِ اگر
صورت حال یوز تِژھٕے روٗد، اگر اینڈِنٛگ مارٕچ اگر اپریل تہٕ مے یَس منٛز رُدٕ رُد گوٚو، بہٕ چھُس وَنان یہِ چھُ واریاہ مُشکِل سانٮ۪ن زٔمیٖندار بایَن سِکیب نِش یہِ ہسا یہِ سِکیب بَچاوُن، یہِ چھُ واریاہ مُشکِل، اللہ تعالیٰ کٔرِنۍ سارنٕے رحم. مگر ساینَس یا یُس زَن ایٚکٕسپیٖریَنس آسان سۄ چھِ یی وَنان کہِ پَتہٕ چھُ کیازِ اَسہِ چھُ مطلب سون یُس زَن کَنٹرول کَرنُک یہِ ہسا یِم زَن اَسہِ سٹریٹجی آسہِ سۄ چھِ الگ. مےٚ چھُ وٕچھمُت انٛگریز چھُ کُنہِ ساتہٕ ہفتَس منٛز ترٛیٚیہِ لَٹہِ دَوا چھَکان. اَسہِ پرٛژھو اَکھ سوال، یہِ چھُس بہٕ بار بار پَنٕنٮ۪ن زٔمیٖندار بٲیَن سَمجاونہٕ خٲطرٕ وَنان، اَسہِ پرٛژھو سوال اَکھ انٛگریزَن، تُہۍ کٔژ دَوا چھُو کَران؟ تِمو دوٚپ أسۍ وی کین ڈوٗ مے بی 20 سُپریز آر مے بی اِوٕن اَپ ٹُو 30 سُپریز. اِٹ ڈِپٮ۪نٛڈٕس آن دِ کٕلایمیٹ، اِٹ ڈِپٮ۪نٛڈٕس آن دِ ویدَر، آن دِ رینٕز. گوٚو ییٖژاہ رینٕز زیادٕ آسن تیٖتۍ چھِ زیادٕ دَوا کَرٕنۍ أسۍ. تہٕ سون زٔمیٖندارَس چھُ أمِس چھُ اَکھ بَدَل اَکھ مایِنٛڈ سٮ۪ٹ اَکھ، تہٕ اِسلیے کَرٕ بہٕ یِہوٚے گُزٲرِش، اِمپاٹَنٛٹ چھُ وٕنکٮ۪نَس یہِ یوٗریا سُپرے کَرُن تَلہٕ زٔمیٖنَس. أکِس کَنالَس اگر 50 لیٖٹر آب چھَکو، تِمَن 50 لیٖٹرَن آبَس ہٮ۪کو 3.5 کِلوٗ 4 کِلوٗ تانۍ تہِ یوٗریا ترٲیِتھ، اور یہِ روزِ زیادٕ اِفیٚکٹِو، اَمہِ سۭتۍ گژھِ سِکیب واریاہ ختم. تہٕ سَر ساروی کھۄتہٕ اَصٕل چھِ ہاں، وۄنۍ اگر کٲنٛسہِ باسان چھِ مےٚ چھُنہٕ یہِ ہسا کُلِس چھِنہٕ گرٛوتھ زیادٕ کِہیٖنۍ، کُلِس چھِنہٕ کانٛہہ زیادٕ نیران کِہیٖنۍ، یا یُس زَن ؤری گرٛوتھ چھُ سُہ چھُ واریاہ کَم، اَمہِ مطلب گوٚو پاسِبٕل چھُ تَمہِ وِزِ آسہِ یوٗریا آسہِ أمِس کَم، یہِ ہیٚکہِ اَتھ کیسَس منٛز کُنہِ ساتہٕ تھوڑا بہت یوٗریا تہِ کٔرِتھ، یہِ ہیٚکہِ پَتہٕ مارٕچ فٔسٹ ویٖکَس منٛز ڈایریکٹ تھوڑا بہت یوٗریا سُپرے کُلٮ۪ن کٔرِتھ اگر أمِس یہِ سُچویشَن چھِ حظ. تہٕ باقٕے یُس زَن صفٲیی یوٗریا سۭتۍ کُلِس گژھان چھُ سُہ چھُ صرف تَمہِ سۭتۍ چھُنہٕ تیُتھ سُہ فٲیدٕ کانٛہہ، مطلب پٮ۪ٹھٕ سُہ آسُن نیٖجر آسُن یا تھوڑا کرٛہنیر آسُن سُہ چھُنہٕ تیُتھ، ییٖتِس کالَس کانٛہہ پرٛابلِم صرف دِلَس پٮ۪ٹھ کَنۍ چھِ تہٕ سُہ چھُنہٕ آسان تیُتھ مَسلہٕ کیٚنٛہہ یوٚتانۍ نہٕ سُہ اَندَر دِلہٕ اَندَر گژھِ حظ. تہٕ اور اَکثر چھِ یِم چیٖز آسان یِم تۄہہِ یَتھ تُہۍ باسان چھِ یِم چھِ صفٲیی گژھان، تِم چھِ پٮ۪ٹھَے آسان، تِم چھِنہٕ اَندَر آسان کیٚنٛہہ، واریاہ فنٛگَس چھِ یِم زَن اَندَر تہِ چھِ آسان مگر یِم چھِنہٕ پَتہٕ بارَک یۄس چھِ یُس دٮ۪ل چھُ تَمہِ اَندَر چھِنہٕ اَژان کیٚنٛہہ. اِسلیے چھُ بہٕ کَرٕ رِکویسٹ یِہوٚے، بہتر کُن چھُ وٕنکٮ۪نَس اگر أسۍ فٕلورَس اگر أسۍ یُس زَن زٔمیٖنَس پٮ۪ٹھ پانہٕ موٗجوٗد چھُ، اگر أسۍ تٔتھۍ یوٗریا سُپرے کَرو 50 لیٖٹر کَرو، أکِس کَنالَس 3.5 کِلوٗ 4 کِلوٗ ترٛاوو یوٗریا، سُہ چھُ سانہِ خٲطرٕ اَصٕل حظ، سانٮ۪ن زٔمیٖندار بایَن خٲطرٕ. یعنی سَر یہِ چھُ پٔٹِکیوٗلرلی تِمن زٔمیٖندارَن خٲطرٕ فٲیدٕ منٛد یِمو نہٕ صفٲیی ہیٚچھ باغَس کٔرِتھ کیٚنٛہہ یا یِمو نہٕ گۄڈٕنیٚتھ نَومبرَس منٛز سُپرے ہیٚچھ کٔرِتھ کیٚنٛہہ، یِمن مِس چھُ گوٚمُت، تِہنٛدِ خٲطرٕ چھُ یہِ زیادٕ ضروٗری بَنان. تِہنٛدِ خٲطرٕ چھُ ایٚکٕسٹریٖملی ضروٗری، بہٕ چھُس وَنان تَمہِ پَتہٕ تہِ بہٕ، کیازِ بہٕ چھُس باغن منٛز گژھان، سُہ چھُنہٕ کانٛہہ باغ چاہے تِمو صفٲیی کٔر یا نہ کٔر، یِم کٔرٕم بہٕ سُہ چھُ تٔمِس تہِ چھُ واریاہ پَن باغن منٛز موٗجوٗد. تُہۍ کٔرِو اَندازٕ ییٚمہِ ساتہٕ ہَتہٕ پَنہٕ ؤتھرو منٛزٕ 90 پَنہٕ ؤتھرن منٛز یہِ ہسا یہِ آسہِ سِکیب آسہِ، تَتھ ؤریَس منٛز چھُ آسان سِکیب بَچاوُن مُشکِل. یہِ چھُ آسان مطلب تُہۍ کٔرِو اَنداز پَرُس، ییٚمہِ ساتہٕ گۄڈنِچ اِنفیٚکشَن آیہِ 18 مارٕچ گٔے اِنفیٚکشَن، 15-16-17 اپریل گٔے سۄ نٔنۍ، تَمہِ ساتہٕ ٲس تقریٖباً گۄڈنِچ اِنفیٚکشَن ٲس 10%، گۄڈنِچ اِنفیٚکشَن ٲس 10% حظ. اور اگر یُس یوٗز اور مےٚ ووٚن تۄہہِ ہَتھ منٛز اوس 30-40 پَنہٕ ؤتھرن سِکیب، یوٗز چھِ ہَتھ منٛز 90 پَنہٕ ؤتھرن سِکیب. گوٚو اگر یوٗز تَتھ سِٹیجَس پٮ۪ٹھ اِنفیٚکشَن گژھِ، سۄ اِنفیٚکشَن آسہِ 10%، سۄ آسہِ 10% کھۄتہٕ زیادٕ. اور اگر اپریلَس منٛزٕے 10%، 15%، 20% اگر تُہۍ پَرُس سۭتۍ مےٚ چھِ تۄہہِ سۭتۍ کَتھ کٔرمٕژ، مےٚ چھِ تَمہِ ساتہٕ تہِ ووٚنمُت اپریلَس منٛزٕے یُس زَن وٕنکٮ۪ن سُچویشَن چھِ، اپریلسٕے منٛز اگر 10% اِنفیٚکشَن ٲس، زٔمیٖندارَس چھِ واریاہ مُشکِل. اگر تُہۍ تِم ویٖڈیو آسن یاد، مےٚ ؤنِو تَمہِ ساتہٕ تہِ یہِ ہَسا چھُ واریاہ مُشکِل زٔمیٖندارَن وٕنکٮ۪نَس کہِ تِم ہیٚکن سِکیب بَچٲیِتھ ییٚلہِ زَن اپریلسٕے منٛز ییٖژاہ پٔرسَنٹیج آسہِ. اِسلیے چھُ اِمپاٹَنٛٹ یِمَن کہِ یِمَن چھُ أتھۍ زٔمیٖنَس پٮ۪ٹھ یُس تہِ چاہے، بہٕ دِمہٕ اگر کانٛہہ بیٛاکھ سُپرے وٕچھو ایز سَچ چھُنہٕ یوٗریا تیُتھ بیٚیہِ یُس کانٛہہ چیٖزا کیٚنٛہہ، اَمہِ سۭتۍ چھُنہٕ کانٛہہ مطلب کانٛہہ نۄقصان چھُنہٕ سٲنِس اٮ۪نوارمٮ۪نٛٹَس یا سٲنِس زٔمیٖنَس یا بیٚیہِ کُنہِ واتان کیٚنٛہہ. اگر زٔمیٖندار بیٚیہِ بیٛاکھ اَکھ سُپرے تہِ کَرن، اگر تِمو آلرٔڈی کوٚرمُت آسہِ، تہٕ کیٛازِ یُس زَن مےٚ ایز پیتھالجِسٹ یُس بہٕ سُچویشَن وٕچھان چھُس، تہٕ مےٚ چھُ باسان اللہ تعالیٰ کٔرِن رحم، اگر رُدٕ رُد یِہُس گوٚو اینڈِنٛگ مارٕچ اپریل تہٕ مے، تہٕ حالت ہیٚکِن بیٚیہِ خراب گٔژھِتھ، اللہ تعالیٰ کٔرِن رحم.